احترام محترم مقام امام جامعہ محترم مولانا مشتاق احمد صاحب و صدر اوقاف مسجد جامعہ ہذا و اراکین و منتظمین جامع مسجد ہذا و معزز بزرگان دین، نوجوانان ملت اسلامیہ، مہمانان گرامی قدر، بزرگان دین، عزیزان ملت، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ و احسن الجزا۔ اللہ تعالیٰ سٕنٛزِ بارگاہہِ کُن چھُ بے حد حمد، بے حد شکر، بے حد ثنا، ییٚمۍ مولا کریمن اسہِ آز واریاہ کال پتہٕ تۄہہِ سۭتۍ ملاقات کرنُک، ہم کلام گژھنُک توفیق عطا کوٚر۔ اور بے شمار درود و سلام ٲسِن کثرتاً، محبتاً، ادباً، تعظیماً، اطاعتاً، اتباعاً حضرت آقائے نامدار احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس ذاتِ مقدسس پٮ۪ٹھ، یِہنٛدِس محبتس، تعظیمس، اطاعتس، اتباعس، اکرامس اندر أسۍ جمع سپٕدۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن قبول۔ اور یہِ محفل، یہِ مجلس بنِن ییٚمہِ جماعت خٲطرٕ، ییٚمہِ بستی خٲطرٕ، منتظمینن ہٕنٛدِ خٲطرٕ، سانہِ خٲطرٕ، یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ باعث رحمت، باعث برکت، باعث نجات از نارِ جہنم۔ چونکہ مےٚ کٔر قرآن مجیدٕچ اکہِ آیتُک اکھ مختصر حصہٕ اکھ تلاوت۔ تہٕ بہٕ کرٕ کوٗشش اَمے آیتِ کریمہ کہِ حوالہٕ کینٛہہ گُزٲرِشات کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض، زیادٕ طویل وقت نِنہٕ ورٲیی مختصر وقتس اندر کرٕ بہٕ کینٛہہ گُزٲرِشات۔ اُمید تھاوٕ بہٕ یِہے کہِ تُہۍ بِہِو پوٗرٕ اطمینان سان، پوٗرٕ شوق و ذوق سان، یہِ خیال کٔرِتھ، یہِ خیال تھٲیِتھ کہِ أسۍ چھِ وٕنکیٚنَس اللہ تعالیٰ سٕنٛدِس گرس اندر اور اللہ تعالیٰ سٕنٛدِس دربارس منٛز یِتھ، اللہ تعالیٰ سٕنٛدِس گرس منٛز یِتھ چھِ أسۍ اللہ تعالیٰ سٕنٛدِس رحمتس، اللہ تعالیٰ سٕنٛدِس برکتس، اللہ تعالیٰ سٕنٛدٮ۪ن فیوضاتن تہٕ برکاتن امیدوار سپدان انشاءاللہ۔ اور یِم وقت تہٕ یِم موقعہٕ چھِ واریاہ کم میلان انسانس، ییٚتٮ۪تھ انسان خۄداے سٕنٛدِ کلام بوزنہٕ تہٕ پرنہٕ سۭتۍ چھُ فیضیاب سپدان، بیٚیہِ چھُ فیضیاب سپدان کلامِ جناب حضرت آقائے نامدار احمد مجتبیٰ محمد رسول اللہ۔ تۄہہِ چھُ سارنٕے بخوبی معلوم کہِ اَسہِ چھُ زندگی منٛز پنُن پان یوٗتاہ آوُر کوٚرمُت، یوٗتاہ آوُر کوٚرمُت، پرٛٮ۪تھ أکۍ میانہِ پٮ۪ٹھ اَسہِ سارنٕے تام کہِ اَسہِ چھُنہٕ وٕنکیٚنَس زیادٕ وقت چھُنہٕ اَسہِ نِش آسان کینٛہہ، یَتھ منٛز أسۍ بیٚہمہو اور پتہٕ اطمینان سان بوزہو رب ذوالجلال سُنٛد فرمان، بیٚیہِ فرمانِ جناب حضرت رحمتاً للعالمین۔ لیکن آز چھُ مبارک یِمن انتظامیہس، یِمن منتظمینن، کہِ یِمو زن ییٚمہِ مختصر نشستُک انتظام کوٚر، اہتمام کوٚر، اور یِمو کوٚر اہتمام کہِ أسۍ بیٚہمو یتھ وقتس اندر نماز مغرب پتہٕ نماز عشاءس تام یتھ مسجد پاکس اندر، اور اتہِ بوزو أسۍ کلام خدا و کلام جناب رسول اکرم صلی اللہ علیہ وسلم۔ چونکہ یہِ وعظ و تبلیغ کیازِ چھُ پیوان کرُن بار بار؟ بنیٲدی وجہ چھُ امیُک کہ قرآن حکیمس اندر چھُ اللہ تعالیٰ ہن فرمومُت جناب رسول اکرم صلی اللہ علیہ، بڑِ بڑِ پرو سٲری درود پتہٕ برونٛٹھ صلی اللہ علیہ وسلمن کہ اے مصطفیٰ، اے محبوب صلی اللہ علیہ وسلم، یِمن روٗزِو تُہۍ بار بار یاد دہانی کران۔ یِمن روٗزِو تُہۍ بار بار یاد دہانی۔ کیازِ کہ انسانس چھُ نسیان، نسیان گوٚو مشرف۔ انسانس چھُ مشرف گژھنُک عادت آسان۔ توے چھُ أسۍ ہفتہٕ پتہٕ ہفتہٕ جمعہ نماز ادا، اتھ چھُ مقصدٕے یِہوٚے۔ نتہٕ اگر اکہِ جمعہ واز آو پرنہٕ، یہِ گوٚژھ نہٕ پتہٕ دوٚیمہِ جمعہ آسُن رِپیٖٹ۔ یہِ کیازِ چھُ دوٚیمہِ جمعہ بیٚیہِ، پتہٕ چھُ بیٚیہِ جمعہ، پتہٕ چھُ بیٚیہِ واز، پتہٕ چھُ بیٚیہِ جمعہ، پتہٕ چھُ بیٚیہِ واز، پتہٕ چھُ بیٚیہِ جمعہ، پتہٕ چھُ بیٚیہِ واز؟ وجوہات کیٛاہ چھُ امیُک؟ محصل کیٛاہ چھُ؟ محاسن چھُ اتھ یِہوٚے کہِ یہِ چھُ دراصل اللہ تعالیٰ ہن تاکید کوٚرمُت جناب حضرت رسول اکرمن صلی اللہ علیہ وسلم کہِ تُہۍ روٗزِو یِمن بار بار یاد دہانی، تِکیازِ أمِس انسانس چھُ مشرف، أمِس چھُ نسیان، أمِس چھُ پٔرۍ پٔرۍ تہِ مشرف گژھان۔ لہذا ییٚلہِ أمِس بار بار یی نصیحت کرنہٕ، بار بار یی نصیحت کرنہٕ، بار بار یی نصیحت کرنہٕ، کانٛہہ نتہٕ کانٛہہ کلامہٕ وسہِ أمۍ سٕنٛدِس وجوٗدس منٛز۔ اور ییٚلہِ أمِس کلامہٕ وجوٗدس منٛز وسہِ، تہٕ یِہوٚے ما بنہِ أمۍ سٕنٛدِ ہدایتُک بٲعث۔ توے چھِ یِم انتظامیہ چھِ، یِم چھِ کُنہِ ساتہٕ محفل بُلاوان مسجد پاکس اندر۔ ییٚتی یوت نہٕ کینٛہہ، یہِ چھُ مختلف جاین۔ یہِ چھُ آسان مقصدٕے بُنیٲدی یِہوٚے، نیت تہِ گژھِ یِہوٚے آسٕنۍ کہِ اتھ منٛز گژھِ اَسہِ مقصدٕے یِہوٚے آسُن کہِ تاکہِ لُکن تام واتناوو پیغام خدا، پیغام مصطفیٰ صلی اللہ علیہ وسلم، اور تاکہِ یِمن گژھِ یاد دہانی۔ نتہٕ چھُ اَسہِ یِم سبق آسان بوٗزتھٕے۔ چھُنہ؟ آز چھَنہٕ وازٕچ کمی۔ آز کوتاہ واز چھُ باسان؟ دٔپِو، آز چھُنہٕ شُمار۔ یہِ تہِ چھےٚ رحمت۔ اتھ تہِ گژھِ پرُن الحمدللہ رب العالمین۔ اکھ دور اوس سُہ، ییٚمہِ ساتہٕ بہٕ وَنہٕ پننہِ بچپنُک دور، ییٚمہِ ساتہٕ یِمن محفلن ہُنٛد اوس نہٕ انعقاد گژھان۔ جمعہ اوس آسان، سُہ تہِ اوس آسان 10 گامن منٛز أکِس گامس منٛز جمعہ۔ وۄنۍ چھُ گامہٕ پتہٕ گامہٕ، علاقہٕ پتہٕ علاقہٕ، محلہٕ پتہٕ محلہٕ لٲگِتھ وۄنۍ جمعہ۔ تیٚلہِ اوس آسان 10 گامن منٛز، تیٚلہِ اوس نہٕ یوٗت انسان ہٮ۪کان زیادٕ خبردار گٔژھِتھ۔ سُہ چھُ پتہٕ دوٚیِم کتھ، اللہ تعالیٰ کس دی ہدایتُک، یہِ ہسا یہِ توفیق، عملہِ ہُنٛد توفیق، یہِ چھُ سورُے در دست ذاتِ پاکِ حضرتِ۔ مگر یوٗت اہتمام اوس نہٕ کینٛہہ۔ وٕنکیٚنس پزِ اَسہِ سارنٕے پرُن الحمدللہ رب العالمین۔ وٕنکیٚنس چھُ اَسہِ برونٛٹھ کَنہِ، ییٚمہِ وِزِ خۄش گژھِ تَمہِ وِزِ بوزو واز۔ اَسہِ چھُ صرف بٹن دباوُن، موبائل آن کرُن، جس کا ہم سننا چاہتے ہیں وہ ہمارے سامنے۔ یہِ چھُ دراصل فضلِ ذاتِ پاکِ حضرتِ۔ یہِ چھُ خۄداے سُنٛد فضل و۔ مگر یہِ گژھِ تَگُن سمجھُن یہِ فضل۔ اور اَمہِ فضلُک گژھِ انسان ہٮ۪کُن استعمال تہِ کٔرِتھ۔ تہٕ مےٚ اوس یہِ تحمید یُس مےٚ کوٚر بیان، اَمہِ منٛز چھُ مےٚ مقصد یِہوٚے کہِ یُس یہِ وعظ مجلس أسۍ بُلاوان چھِ، نشست بُلاوان چھِ، مقصد چھُ اتھ منٛز آسان تاکہِ یہِ موٚشمُت سبق پیٚیہِ انسانس بیٚیہِ یاد۔ اور یِہوٚے چھُ طریٖقے جناب حضرت آقائے نامدار احمد مجتبیٰ محمد رسول اللہ۔ تہٕ أتھۍ سلسلس منٛز یۄس مےٚ آیت پٔر، یہِ چھِ، چونکہ بُتھِ چھِ اَسہِ ایامِ معراج مقدس صلی اللہ علیہ وسلم، معراج المقدسٕکۍ ایام یِنہٕ وٲلۍ، أتھۍ سلسلس منٛز کٔر مےٚ یُس زن اَمیُک انعام چھُ آمُت بندن دِنہٕ بذریعہ جناب حضرت آقائے نامدار احمد مجتبیٰ محمد، یُس اکھ بوٚڑ انعام اَسہِ معراجس اندر میلیو، سُہ انعام چھُ نماز۔ کیٛاہ چھِ؟ سٲری ؤنِو بڑِ بڑِ، کیٛاہ؟ نماز۔ سُہ چھُ نماز۔ یہِ چھُ انعامے معراج۔ نماز چھُ انعامے، یہِ چھُ معراج کیو انعامو منٛز اکھ انعام۔ واریاہ انعام آیہِ عطا کرنہٕ معراج چہِ رٲژ منٛز جناب حضرت آقائے نامدار احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ واریاہ انعام، مگر تِمن انعامن منٛز چھُ بہترین، سٲری چھِ بہتریٖنٕے، اعلیٰ اور ساروی کھۄتہٕ ارفع اور ساروی کھۄتہٕ شوٗبوُن تہٕ لوٗبوُن اور ساروی کھۄتہٕ مقبوٗل انعام، سۄ چھِ نماز، یۄس عطا آیہِ کرنہٕ معراج چہِ رٲژ منٛز جناب حضرت آقائے نامدار احمد مجتبیٰ محمد۔ توے چھُ اللہ تعالیٰ أکِس مقامس پٮ۪ٹھ اتھ نمازِ مُتعلق فرمان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اقم الصلاۃ لذکری۔ اللہ تعالیٰ فرمان، اے میانہِ محبوب، اے میانہِ حبیب صلی اللہ علیہ وسلم، پننٮ۪ن داغدارن فرمٲیِو حض، میانٮ۪ن بندن فرمٲیِو حض، اقیموا الصلاۃ، نماز کٔرِو قٲیِم، نماز کٔرِو، لذکری، خداے سٕنٛدِ ذِکرٕ خٲطرٕ۔ نماز کٔرِو قٲیِم خداے سٕنٛدِ ذِکرٕ خٲطرٕ، خداے سٕنٛدِ یادٕ خٲطرٕ کٔرِو قٲیِم نماز۔ اور ییٚمہِ وقتہٕ یہِ نماز عطا آیہِ کرنہٕ، ییٚمہِ وقتہٕ یہِ نماز اُمتس میلے، ییٚمہِ وقتہٕ یہِ نماز اُمتس آیہِ سوزنہٕ، تمہِ وقتہٕ اوس عالم یہِ کہِ اکہِ طرفہٕ اوس جناب حضرت آقائے نامدار احمد مجتبیٰ محمد، بیٚکہِ طرفہٕ ٲسۍ ذاتِ پاکِ حضرت، اور یِمن دۄن ہٕنٛدِ مِلنُک، یِمن دۄن ہٕنٛدِ سمنُک اور یِمن دۄن ہٕنٛدِ ملاقاتُک اوس یہِ ذٔریعہٕ معراج۔ اور اتھ منٛز آے راز و نیاز باونہٕ۔ محبوبن بٲے محبس یا محبن بٲے محبوبس راز و نیاز۔ یِمن دۄن درمیان اوس گفتگو اور یِمن دۄن درمیان اوس راز و نیاز اور یِمن دۄن درمیان ٲس ہم کلٲمی اور یِمن دۄن درمیان اوس اکھ أکۍ سُنٛد دیٖدار۔ مگر اتٮ۪تھ تہِ تھٲے أسۍ یاد حضرت آقائے نامدار احمد مجتبیٰ محمد۔ حالانکہ یہِ ٲس ملاقاتٕچ سۄ عجیب و غریب گٔر، ییٚمہِ ساتہٕ محبوب تہٕ محب چھِ پانہٕ ؤنۍ ملاقات کران، یِم ییٚلہِ ملاقاتس منٛز محو چھِ گژھان اور یِمن چھُنہٕ امہِ ساتہٕ ترٛیٚیمہِ سٕنٛز فکر روزان، یِم پانہٕ ؤنۍ محبوب تہٕ محب آسان۔ یُس بندٕ تہٕ خدا آسہِ، یُس بندگی ہٕنٛدِس کمالس پٮ۪ٹھ آسہِ اور یُس پننِس قدرت کِس کمال و جمالس منٛز آسہِ، ییٚلہِ یِمن دۄن پانہٕ ؤنۍ ملاقات گژھِ، اتہِ چھنہٕ ترٛیٚیمہِ سٕنٛز گُنجٲیش۔ یِتھ پٲٹھۍ چھِ أسۍ عام عرفِ عامس منٛز ییٚمہِ ساتہٕ أسۍ عام پٲٹھۍ مثالن ییٚلہِ اکھ دوست بیٚیِس دوستس پانہٕ ؤنۍ سمکھان، یِمن نا بڑٕ شدیٖد محبت چھُ آسان۔ شدیٖد محبت، شدتُک محبت، یعنی یوٗت شدتُک محبت کہِ یِمن چھِ اکھ أکۍ سُنٛد ماے، اکھ أکۍ سٕنٛز، یہِ ہسا یہِ ماے محبت، اکھ أکۍ سٕنٛز یہِ ویژھنَے آسان امہِ آیہِ کہِ ییٚلہِ یِم زٕ چھِ پانہٕ ؤنۍ سمکھان، یِمن چھُنہٕ ترٛیٚیِم روزان یاد۔ یی چھِ آسان یِم پانہٕ ؤنۍ اکھ أکِس سۭتۍ گٔمٕتۍ کیٛاہ؟ محو، اتھ پننِس محبتس منٛز، اتھ پننِس دوستانس منٛز، اتھ پننِس یارانس منٛز۔ یِمن چھُنہٕ ترٛیٚیِم پٮ۪وان امہِ ساتہٕ یاد، کیٛازِ یِمن چھُ آسان امہِ ساتہٕ یہِ بہتریٖن موقعہٕ محبوبس محبس پنٕنۍ راز باونٕکۍ اور محب پننِس محبوبس پنٕنۍ راز باونٕکۍ۔ ییٚلہِ تہِ أسۍ کُنہِ جایہِ سمکھو پننِس قریب تریٖن دوستس، أسۍ چھِ أمِس سۭتۍ ملاقات کران، امہِ ساتہٕ چھُنہٕ دھیانس منٛز بیٛاکھ روزان۔ یہِ چھُ عام انسان ہُنٛد حال۔ وۄنۍ ییٚلہِ اَکہِ طرفہٕ آسہِ حضرت آقائے نامدار احمد مجتبیٰ محمد اور بیٚیہِ طرفہٕ آسہِ ذاتِ پاکِ حضرت، ییٚلہِ یِم زٕ پانہٕ ؤنۍ ملاقاتس منٛز آسن، ییٚلہِ یِم زٕ پانہٕ ؤنۍ محوِ دیٖدار آسن، ییٚلہِ یِمن دۄن پانہٕ ؤنۍ ملاقات آسہِ، اور سُہ تہِ کتھ مقامس پٮ۪ٹھ؟ سُہ تہِ کتھ مقامس پٮ۪ٹھ؟ بسم اللہ الرحمن الرحیم، یتھ قرآنن ووٚن، ثم دنا فتدلى فقاب قوسين أو أدنى۔ پتہٕ گوٚو ہُمِس قریب، پتہٕ گوٚو یہِ ییٚمِس قریب۔ اور کوتاہ قریب تہِ ووٚن نہٕ اللہ تعالیٰ ہن کینٛہہ، تِم کۭتیاہ قریب گٔے۔ مےٚ چھُنہٕ سُہ موضوع وٕنکیٚنس معراج کینٛہہ، مےٚ چھُ صرف نماز موضوع۔ کیٛاہ؟ مگر یہِ پیوٚو مےٚ ضمنن وَنُن کہِ یہِ چھُ معراجُک تحفہٕ، تَوَے پیوٚو مےٚ معراج لفظ استعمال کرُن۔ مگر اَتہِ چھُ مےٚ تھوڑا بہت اَتھ بارَس منٛز، چھِ نماز تۄہہِ پَیی، تۄہہِ چھُ دۄہَے بوٗزمُت یہِ نماز، اور کۭتہِ لَٹہِ آسہِ تُہٕنٛدِس دھیانَس منٛز یہِ نماز آمٕژ، کۭتہِ لَٹہِ آسہِ یِوان تہِ دۄہَس منٛز، کۭتہِ لَٹہِ ٲسِو تُہۍ نمازِ ہُنٛد سونٛچان تہِ۔ وہ باتیں آپ کو پتہ ہے، مجھے اس میں سے کچھ خاص باتیں عرض کرنی ہے۔ وہ باتیں کہ یتھ پٮ۪ٹھ اَسہِ لٲزمی طور سننٕچ تہٕ سمجھنٕچ ضروٗرت، ورنہ چھِ نماز اَسہِ پتہٕے یہِ چھِ پرٕنۍ۔ مگر گۄڈٕ کوٚر مےٚ اَمیُک یُس زن لُبہِ لُباب چھُ سُہ عرض کہ پہلے نمازی کو یہ غور کرنا چاہیے کہ یہ نماز ملی کہاں سے، یہ نماز آئی کہاں سے، اور اس نماز کا مقام کیا ہے، اور امہِ نمازِ ہٕنٛز اہمیت کیٛاہ چھِ، اور امہِ نمازِ ہُنٛد مغز کیٛاہ چھُ، امہِ نمازِ ہُنٛد لُبہِ لُباب کیٛاہ چھُ، امہِ نمازِ ہٕنٛز حقیٖقت کیٛاہ چھِ۔ حقیٖقت نماز یتھ أسۍ ونو کیٛاہ؟ حقیٖقت نماز۔ نماز سب لوگ پڑھتے ہیں، مگر نماز اصل میں، جو اصل نماز ہے، اصل میں سارے لوگ وہ نماز نہیں پڑھ پاتے۔ حقیٖقت نماز، یہِ چھِ نمازِ ہُنٛد لُبہِ لُباب یُس چھُ، نمازِ ہٕنٛز چاشنی یۄس چھےٚ، نمازِ ہُنٛد مزٕ یُس چھُ، نمازِ ہٕنٛز لطافت یۄس چھےٚ، نمازِ ہٕنٛز کیفیت یۄس چھےٚ، تمہِ نِش چھِنہٕ سٲری نمٲزۍ آسان وٲقف کِہیٖنۍ۔ نہیں، پڑھتے تو سب ہیں۔ مگر نمازن چھِ زٕ قٕسم۔ کٔژ؟ سٲری ؤنِو، کٔژ قٕسم؟ بڑِ پہن ؤنِو، کٔژ قٕسم؟ نمازن چھِ زٕ قٕسم۔ اکھ، یِم ؤنۍ مےٚ یِم زٕ قٕسم، یہِ تقسیٖم کرٕ نہٕ بہٕ کینٛہہ، یہِ چھُ قرآنِ مجیدن تقسیٖم کٔرمٕژ۔ میٲنۍ چھنہٕ یہِ جُرأت تقسیٖم کرٕنۍ، یہِ چھُ قرآنِ مجید تقسیٖم کران۔ اڑٮ۪ن نمازن چھُ اللہ تعالیٰ فرمان، بسم اللہ الرحمن الرحیم، فویل للمصلین۔ اے میانہِ حبیب، میانہِ محبوب صلی اللہ علیہ وسلم، کینٛہہ نماز حض چھِ تِم نماز، یِم چھِ تِم نماز یِہنٛدِ خٲطرٕ وٲل تہٕ افسوس چھُ۔ وٲل چھِ ونان جہنمس۔ کٲشِر پٲٹھۍ چھِ وٲل ونان کتھ؟ نمٲز تہِ ووٚننکھ۔ نمٲز تہِ کٔمۍ ووٚننکھ؟ بڑِ بڑِ ؤنِو کٔمۍ؟ ذاتِ پاکِ حضرتِ۔ نمٲز تہِ ووٚنُن، مگر ووٚنُن وٲل۔ یعنی نمازی بھی ہوں گے مگر جہنم میں پہنچیں گے۔ اللہ تعالیٰ کٔرِن اَسہِ حفاظت۔ لہذا چھُ اَسہِ سمجھنٕچ ضروٗرت کہِ اصل نماز، یۄس أسۍ آدابِ نماز یتھ ونان چھِ۔ اکھ گٔے نماز، بیٛاکھ گٔے آدابِ۔ یوٚتام نہٕ نماز آدابِ نمازو سۭتۍ وٲقف گژھِ، تب تک اس کی نماز معراج نہیں بن سکتی۔ یہِ زن رحمتٕکۍ پیغمبرن فرمو، حضرت رسول تاجدارن فرمو صلی اللہ علیہ وسلم، فرمو، الصلاة خیر معراج المؤمنین۔ فرمو، یُس یہِ نماز چھےٚ، میانہِ اُمتہِ، میانہِ داغدار، یۄس یہِ نماز چھےٚ، یہِ چھےٚ مومنن ہُنٛد کیٛاہ؟ مومنن ہُنٛد کۄس؟ نماز۔ ییٚلہِ نماز معراج چھِ، ییٚلہِ یہِ معراج چھِ، اَسہِ گژھِ نا یہِ معراج حٲصِل گژھُن؟ پھر کیا فائدہ ہے؟ پھر کیا فائدہ ہے نماز پڑھنے کا؟ جب یہ معراج کے مقام تک ہماری نماز نہیں پہنچے گی تو پھر کیا فائدہ؟ قرآن مجیدن کیا ووٚن؟ فویل للمصلین۔ وٲل تبٲہی تہٕ بربٲدی تِمن نمازِ ہٕنٛدِ خٲطرٕ۔ کٕمن نمازِ ہٕنٛدِ خٲطرٕ؟ یِم پننہِ نمازِ نِش غٲفِل گٔے۔ شاباش، یِم پننہِ نمازِ نِش، یِہوٚے چھِ اَسہِ سمجھنٕچ ضروٗرت۔ یہِ غفلت کیٛاہ چھِ؟ یہِ نمٲز کِتھ پٲٹھۍ چھُ غٲفِل گژھان؟ أمِس کۄس غفلت چھِ رٹان؟ اور یہِ کِتھ پٲٹھۍ چھُ غٲفِل گژھان نمازِ نِش؟ اور أمِس کِتھ پٲٹھۍ چھُ اللہ تعالیٰ ونان، نمٲز تہِ چھُس ونان؟ اَمیُک مطلب گوٚو، یہِ آسہِ نماز تہِ پران۔ پران۔ سمجھِو بہٕ کیٛاہ چھُس عرض کران۔ نماز تہِ آسہِ پران، مگر یہِ نہٕ اِنسان أتھۍ دھوکَس منٛز روزِ کہِ بہٕ ہسا چھُس نماز پران، مگر یہِ سۄ نماز بنہِ پگاہ جہنمُک بٲعث۔ اور یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ کُس فرماوان؟ ذاتِ پاکِ حضرتِ۔ توے ووٚن علامہ اقبال شاعرِ مشرق لاہوری قلندری رحمت اللہ، توے دیُت تٔمۍ اشارٕ، دوٚپُن، تیری نماز، کوٚرُن اشارٕ پرٛٮ۪تھ أکِس نمٲزِس کُن۔ تیری نماز بے سرور، تیری نماز بے حضور۔ دوٚپُن، چٲنۍ نماز چھےٚ بے سرور۔ اتھ منٛز چھُنہٕ سرورا ورورا، یہِ چھُ سرور ورٲے۔ یعنی یۄس نمٲزِس گژھِ کیفیت آسٕنۍ، نماز پرنس دوران یۄس کیفیت گژھِ، یہِ چھِ تمہِ کیفیت نِش چٲنۍ نماز خٲلی۔ اور تیری نماز بے سرور، تیرا امام بے حضور۔ اور چون امام تہِ چھُ بے حضور۔ یعنی چٲنِس امامس منٛز چھُنہٕ حضور بٔسِتھ۔ امام چھُ اتہِ مراد، علامہ اقبال فرمان، دل۔ انسان سُنٛد دل، باڈی ہُنٛد دل کیٛاہ گوٚو؟ باڈی ہُنٛد امام کُس گوٚو؟ دل، دل۔ باڈی ہُنٛد امام چھُ دل۔ یہِ چھُ سٲرسٕے باڈی کنٹرول کران۔ یہِ دل چھُ تمام جسمُک امام۔ یہِ دل چھُ تمام جسمُک امام۔ ییٚلہِ وۄنۍ أتھۍ دلس منٛز حضور بٔسِتھ آسہِ، نماز کوٚت واتہِ؟ پننِس مقامس۔ ییٚلہِ أتھۍ دلس منٛز حضور بٔسِتھ آسہِ، توے چھُ فرمان، تیرا امام بے حضور۔ کیٛاہ چھُ فرمان؟ تیری نماز بے سرور، تیرا امام بے حضور، ایسے امام سے گزر، ایسے نماز سے گزر۔ دپان تیُتھ کرُن اماما پٲدٕ، تیُتھ بناوُن امام، تیُتھ بناوُن امام، اور تِژھ پر نماز، یُتھ چٲنۍ نماز معراج کِس مقامس پٮ۪ٹھ واتہِ۔ یتھ تاجدارن فرمو، رحمتٕکۍ پیغمبرن فرمو، واضح، واضح، متفق علی حدیث۔ ہر مکتب چھُ اتھ حدیث مانان۔ الصلاة خیر معراج المؤمنین۔ نماز چھےٚ مومنن ہٕنٛدِ خٲطرٕ کیٛاہ؟ بھائی ؤنِو، نماز کیٛاہ چھےٚ مومنن ہٕنٛدِ خٲطرٕ؟ نماز چھِ مومنن ہٕنٛدِ خٲطرٕ معراج۔ گویا یہِ نماز کتھ سۭتۍ آیہِ جوڑنہٕ؟ معراجس سۭتۍ۔ اور معراجس منٛز کیٛاہ سپدیو؟ دیٖدار۔ کیٛاہ سپدیو؟ معراجس منٛز گوٚو دیٖدار۔ محبوٗبن کوٚر محب سُنٛد۔ پتہٕ چھُ سُہ بحث الگ، کِتھ پٲٹھۍ کوٚرُن، کتھ صوٗرتس منٛز کرُن، کمہِ آیہِ کوٚرُن، کتھ حالس منٛز کوٚرُن، وہ ادھر میں نہیں جاؤں گا، اس بحث میں ابھی میں نہیں پڑوں گا، وہ کسی اور وقت۔ مگر ییٚتٮ۪ن چھُ مےٚ وَنُن کہِ نٮ۪ماز آیہِ جوڑنہٕ کتھ سۭتۍ؟ معراج۔ وۄنۍ یُس یہِ نٮ۪ماز کھڑا کرِ، أمِس گژھِ نہٕ پتہ آسُن بہٕ کیٛاہ چھُس پران۔ أمِس گژھِ نہٕ پتہ آسٕنۍ بہٕ کتہِ چھُس۔ أمِس گژھِ نہٕ خبر آسٕنۍ میں کہاں کھڑا اور میں کیا پڑھنے جا رہا اور مجھے کیسے نماز پڑھنی ہے۔ کیونکہ یہِ نماز چھنہٕ یہِ نماز کہِ یۄس خٲلی وۄتھا بیٖٹھی آسہِ۔ یہِ نماز چھنہٕ صرف وقت ٹائم پاس کرُن، یہِ نماز چھنہٕ صرف کہِ بس بہٕ ونہٕ کہِ بہٕ پرٕ جلدی جلدی نماز، حق گژھِ ادا۔ حق چھُنہٕ امہِ نمازِ ہُنٛد توٚتام ادا گژھان، یوٚتام نہٕ اتھ منٛز یُس مٔدریار چھُ آمُت تھاونہٕ، اتھ منٛز یۄس کیفیت چھِ آمٕژ تھاونہٕ، اتھ منٛز یۄس لذت چھِ آمٕژ تھاونہٕ، اتھ نمازِ منٛز یۄس مِٹھاس چھِ آمٕژ تھاونہٕ، یوٚتام نہٕ سۄ مِٹھاس حٲصِل۔ ییٚلہِ ژٕ نماز لاگکھ، ژےٚ گژھی نماز پران پران گژھِ چٲنۍ کیفیتٕے بدل۔ ژٕ گژھکھ دُنیہکہِ حالہٕ منٛز نیٖرِتھ بیٚیِس حالس منٛز گژھُن۔ اور یِہے نماز چھِ انسانس قبولیت کِس مقامس پٮ۪ٹھ واتنٲوِتھ۔ پتہٕ ییٚلہِ یہِ نمازِ ہُنٛد صحیح معنی تہٕ مراد تہٕ نمازِ ہُنٛد صحیح مفہوم چھُ حٲصِل کران، پتہٕ ییٚلہِ پرِ یہِ سبحان ربی الاعلیٰ، پتہٕ چھُنہٕ آسان أمۍ سُنٛد ربی الاعلیٰ عام ربی الاعلیٰ کینٛہہ، اتھ چھُ آسان الگ اکھ عالم۔ قرآن مجیدس منٛز کیٛاہ فرمو رب ذوالجلال؟ فاعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن، واسجد واقترب۔ رب فرماوان، اے میانہِ بندٕ، نماز کر قٲیِم، سجدٕ دِ، اور ییٚلہِ ژٕ سجدٕ دِکھ، واسجد واقترب، سجدٕ دِ، مےٚ قریب گژھ۔ واقترب، میرے قریب ہو جا۔ گویا سجدٕ دیُن چھُ بہتریٖن صوٗرت۔ سجدٕ چھُ بہتریٖن صوٗرت خدایس قریب گژھنٕچ۔ وۄنۍ ییٚلہِ بندٕ سجدٕ چھُ دِوان، یہِ چھُ پران سبحان ربی الاعلیٰ۔ رب چھُس فرمان، ژٕ دِ سجدٕ تہٕ مےٚ گژھ قریب۔ ییٚلہِ رب فرمایہِ کہِ ژٕ گژھ مےٚ قریب، اَمیُک مطلب گوٚو بندس تہٕ خدایس درمیان چھُ مِلنُک، بندس تہٕ خدایس درمیان چھُ قربتُک، بندس تہٕ خدایس درمیان چھُ نزدیٖکی ہُنٛد بہتریٖن ذٔریعہٕ کُس؟ سجدٕ۔ سجدٕ۔ یہِ چھُ قرآن، میں نے اپنی بات نہیں کہی۔ مےٚ ؤنۍ نہٕ پنٕنۍ کتھ کینٛہہ، مےٚ ؤنۍ، مگر اَسہِ کۭتیاہ سجدٕ دِتۍ آز تام؟ اَسہِ کۭتیاہ سجدٕ دِتۍ؟ کُنہِ سجدس منٛز بدلے اَسہِ کیفیت؟ کسی سجدے میں ہم نے یہ سوچا کہ یہ جو سجدہ میں دینے جا رہا ہوں، اپنی پیشانی زمین پر رکھنے جا رہا ہوں، اس وقت اللہ میرے قریب ہے؟ اور رب چھُ فرمان، میانہِ بندٕ، ییٚلہِ ژٕ سجدٕ دِکھ، مےٚ قریب گژھکھ، میرے بندے، میرے بندے، یہ سجدہ اتنا عظیم سجدہ ہے کہ جو تو مانگے گا، ابھی تو سجدے سے سر اٹھانے والا ہی ہوگا، میں نے اس سے پہلے ہی تیری مراد پوری کر دی ہوگی۔ وُنہِ ٲسی ژےٚ کلہٕ تھوٚد، یہِ ٲسی ژےٚ مراد عطا کوٚرمُت۔ مگر شرط چھُ، ییٚلہِ ژٕ سمجھکھ بہٕ کیٛاہ چھُس دِوان۔ ییٚلہِ ژٕ سجدے، وہ ایک سجدہ جسے تو گراں سمجھتا ہے۔ علامہ اقبال فرماتے ہیں، وہ ایک سجدہ جسے تو گراں سمجھتا ہے، لوگ آسان سمجھتے ہیں مسلمان ہونا۔ دپان لُکھ چھِ سمجھان آسان مُسلمان بنُن، مگر یِمن چھَنہٕ خبر کہِ ییٚلہِ یہِ سجدٕ یۄس یہِ گِران باسان چھُ، سُہ چھُ سجدس کُن یِوان۔ کۭتیاہ چھِ تِم یِم نٮ۪ماز چھِ پران؟ کۭتیاہ چھِ تِم یِم نہٕ پران؟ وہ ایک سجدہ، علامہ فرمان توے، لاہوری قلندری فرمان توے، دپان وہ ایک سجدہ جسے تو گراں سمجھتا ہے۔ أڑۍ چھِنہٕ نماز پرنہٕ خٲطرٕ تہِ تیار، کیونکہ ان کو پتہ نہیں ہوتی کہ نماز کیا چیز ہے۔ نماز چھِ ولایتٕچ بنیاد۔ یاد گژھِ تھاوُن کیٛاہ؟ نماز چھِ ولایتٕچ، نماز چھِ صوفیتٕچ تہٕ تصوفٕچ بنیاد۔ یہِ چھُ گۄڈٕنیُک سنگِ میٖل۔ توے پٔر حضرت پیر کامل حضرت شیخ عبد القادر، انہوں نے کبھی نہیں نماز کو چھوڑا، کیونکہ یہِ چھُ ولایت کِس اتھ وتہِ منٛز گۄڈٕنیُک سنگِ میٖل چھِ نماز۔ یہ بندے کو اللہ سے ملا دیتی ہے، یہ امتی کو اپنے رسول سے ملا دیتی ہے۔ مگر ییٚلہِ یہِ نماز یی تمہِ آیہِ پرنہٕ، یتھ علامہ اقبالن ووٚن، دوٚپُن، اذان ازل سے علامہ اقبال فرماوان، ازاں ازل سے تیرے عشق کا ترانہ بنی، نماز تیرے دید کا اک بہانہ بنی۔ دوٚپُن، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، یۄس یہِ بانگ چھِ، یۄس یہِ بانگ چھِ، یہِ چھِ چانہِ عشقُک اکھ ترانہ۔ اتھ منٛز چھِنہ أسۍ پران، اشہد ان محمد۔ أسۍ کس چھِ اتہِ عالم دِوان؟ ییٚلہِ حض بٲنٛگۍ چھِ بانگ پران۔ ازاں ازل سے تیرے عشق کا ترانہ بنی، نماز تیرے دید کا بہانہ بنی۔ اور ٹاٹھۍ نبی صلی اللہ علیہ وسلم، یۄس یہِ نماز چھِ، یہِ چھِ مےٚ چانہِ دیٖدارُک اکھ بہانہٕ۔ اَسہِ پٔرا اَمہِ نیتہٕ زانٛہہ نماز کہ مےٚ چھُ اَتھ منٛز معراج میلان، مےٚ چھُ اَتھ منٛز قربت میلان، میں اپنے اللہ کے قریب ہونے جا رہا ہوں، میں اپنے مصطفیٰ کے قریب ہونے جا رہا ہوں؟ توے چھُ رب فرماوان، توے اقم الصلاۃ لذکری۔ میانیو بندو، نبی سٕنٛدیو دامدارو صلی اللہ علیہ وسلم، نماز کٔرِو قٲیِم خۄداے سٕنٛدِ یاد خٲطرٕ، خۄداے سٕنٛدِ ذِکرٕ۔ نماز چھنہٕ یہِ موٗجوٗب پرٕنۍ کہ مجھے حق فرض ادا کرنا ہے جلدی جلدی اور مجھے نکلنا ہے مسجد سے، میں 5 منٹ میں نماز پڑھ کے نکلوں گا۔ نہیں، یہ نہیں ہے۔ نماز پڑھنے کا مطلب ہے کہ میں اپنے اللہ کے قریب جا رہا ہوں اور میں اپنے مصطفیٰ کے قریب ہو رہا ہوں۔ یہِ کُس چیٖز چھُ دِوان؟ یہِ کُس پُل کُس چھُ بنان؟ سنگِ میٖل کُس چھُ بنان؟ یِہوٚے نماز۔ یَتھ نبی پاک فرموو، الصلاۃ خیر المعراج۔ توے فرموو نبی پاکو بیٚیِس مقامس پٮ۪ٹھ، فرموو، الصلاۃ عماد الدین، نماز چھےٚ دیٖنُک گۄڈٕنیُک تھم۔ الصلاۃ عماد الدین، نماز چھِ دیٖنُک گۄڈٕنیُک تھم، گۄڈٕنیُک تھم، گۄڈٕنیُک سنگِ میٖل، گۄڈٕنِچ عبادت، ساروی کھۄتہٕ افضل عبادت، ساروی کھۄتہٕ اعلیٰ عبادت، ساروی کھۄتہٕ ارفع عبادت۔ اور جتنے بھی ہمارے ولی ہو گزرے ہیں، جتنے بھی اولیاء گزرے ہیں، ہر ایک نماز کا پابند تھا۔ کیازِ ٲسۍ پابند؟ کیونکہ تِمن اوس پتہ کہ نماز چھےٚ خدایس تہٕ رسول کریمس نزدیک گژھنُک بہترین ذریعہ۔ اس لیے انہوں نے اسی میں سے منازل طے کی۔ نماز ہی کو قائم کرتے ہوئے انہوں نے اپنے اللہ کو پا لیا، اپنے مصطفیٰ کو پا لیا۔ توے اوسُس بہٕ عزیزان محترم بزرگان دین عرض کران، رب کیا فرمان؟ واسجد واقترب، اے میرے بندے، نماز کر، سجدہ دے، سجدہ دِ اور مےٚ گژھ۔ گوٚو سجدہ ییٚلہِ دِمو، اَمیُک مطلب گوٚو خدایس قریب گژھُن۔ یہِ چھُ اورے فرماوان ذاتِ پاکِ حضرتِ۔ ییٚمہِ ساتہٕ أسۍ چھِ سجدٕ دِوان، اَسہِ چھُ ذہنس منٛز روزان کہِ بہٕ گوس خدایس قریب۔ تِکیٛازِ؟ توے کوٚر مےٚ گۄڈے عرض کہِ ییٚتہِ زٕے ٲسۍ پانہٕ ؤنۍ، ییٚتہِ دۄنُے اوس پانہٕ ؤنۍ مُلاقات، اَتہِ چھَنہٕ ترٛیٚیِمہِ سٕنٛز ضروٗرت آسان ذِکِر کرنٕچ۔ اور بیٚیہِ تہِ سُہ مقام یُس ساروی مقامو منٛز ارفع و اعلیٰ مقام، لیکن وہاں بھی مصطفیٰ نے اللہ کے دربار میں، اللہ کی بارگاہ میں عرض کیا۔ مصطفیٰ علیہ السلامن کوٚر عرض، دوٚپُن، مولا، وۄنۍ ییٚلہِ بہٕ واپس گژھٕ پننٮ۪ن اُمتین کُن، بہٕ کیٛاہ انعام ہٮ۪تھ گژھٕ، بہٕ کیٛاہ ڈٲلۍ ہٮ۪تھ گژھٕ؟ مولا کریمن فرموو، اے حضور، اے مصطفیٰ، ہم تمہیں نماز کا عظیم الشان تحفہ دے کر بھیج رہے ہیں۔ عظیم الشان تحفہ۔ یہِ چھُ معراج، مگر لُکھ چھِنہٕ اتھ قدر کران، یہِ زٲنِتھ کینٛہہ کہِ یہِ چھُ معراجُک تحفہٕ۔ یہِ ڈٲلۍ جناب رسول کریم۔ یُس واقعی وفادار اُمتی آسہِ، یُس انعام نبی پاکو اوٚن ڈٲلۍ أنِتھ، اتھ کریا یہِ ہسا یہِ کانٛہہ اُمتی انکار؟ ییٚمۍ انکار کوٚر، تٔمۍ کوٚر نبی پاکن ہٕنٛدِس انعامس انکار، تٔمۍ کوٚر نبی پاکن ہٕنٛدِس اتھ تحفس انکار، تٔمۍ کوٚر نبی پاکن ہٕنٛدِس اتھ معراجس انکار، تٔمۍ کوٚر اتھ نبی پاکن ہٕنٛدِس دیٖدارس انکار۔ کیازِ اتھ منٛز سٲری چیٖز، معراج تہِ، دیٖدار تہِ، وصال تہِ، قربت تہِ، لذت تہِ، لطافت تہِ، معراجٕچ چاشنی تہِ۔ نمازِ اندر چھےٚ معراجٕچ چاشنی تہِ۔ اتھ منٛز چھُ خدا تہِ، اتھ منٛز چھُ رسول خدا تہِ۔ ییٚلہِ ژٕ نماز پرکھ، نماز پرن والی، ییٚلہِ ژےٚ خیال روزی، اتھ منٛز چھُ خدا تہِ تہٕ بیٚیہِ خداے سُنٛد، دۄنوَے چھِ نماز۔ بلکہ اتھ منٛز چھِ اہل بیت مصطفیٰ تہِ، اتھ منٛز چھِ مومن و مومنات تہِ، اتھ منٛز چھِ ہر انسان سٕنٛدۍ مول موج تہِ۔ اتھ نمازِ منٛز اللہ تعالیٰ ہن اوٚنمُت ہر کانٛہہ بنوومُت حقدار امہِ معراج، ہر کانٛہہ بنوومُت حقدار امہِ نمازِ ہٕنٛدِ معراجُک۔ توے چھُ عزیزان محترم بزرگان دین، نمازِ ہُنٛد اکھ ظٲہری ادب، اکھ باطنی ادب۔ یوٚتام نہٕ نمٲزۍ تمہِ ظٲہری ادبہٕ تہٕ باطنی ادبہٕ سۭتۍ خبردار گژھِ، یوٚتام نہٕ سۄ معلوٗمات حٲصِل گژھِ، توٚتام ہیٚکہِ نہٕ یہِ پنٕنۍ نماز تتھ مقامس پٮ۪ٹھ واتنٲیِتھ، تتھ پوزیشن پٮ۪ٹھ واتنٲیِتھ، تتھ درجس پٮ۪ٹھ واتنٲیِتھ، یوٚتام نہٕ یہِ نمازِ ہٕنٛدیو ظٲہری آدابو تہٕ باطنی آدابو سۭتۍ روشناس۔ نمازِ ہٕنٛدۍ ظٲہری آداب گٔے، ییٚلہِ أسۍ نماز پرنہٕ خٲطرٕ نیرو، اَسہِ چھُ گۄڈٕ پنٕنۍ جسمٕکۍ تان چھلٕنۍ۔ اگر ظٲہری کثافت آسہِ، ظٲہری کانٛہہ چیٖز لٔگِتھ آسہِ جسمس پٮ۪ٹھ، یِم زن تان وضوٗوس منٛز چھلٕنۍ فرض یا سُنت چھِ، تِم صاف کرٕنۍ۔ سُہ کُنہِ قٕسمٕچ غلاظت آسہِ، کُنہِ قٕسمٕچ ناپٲکی آسہِ، یہِ صاف کرٕنۍ، یہِ گژھِ آبہٕ سۭتۍ دوٗر۔ کمہِ سۭتۍ؟ مگر یُتُے چھُنہٕ کٲفی کینٛہہ۔ آبہٕ سۭتۍ تان چھلٕنۍ، وُستخان چھلٕنۍ، ظٲہری کثافت دوٗر کرٕنۍ، نمٲزِ سٕنٛدِ خٲطرٕ چھُنہٕ یُتُے کٲفی۔ ظٲہری آبہٕ سۭتۍ چھلہِ یہِ ظٲہری وُستخان، مگر بیٛاکھ آب چھُ سُہ، ییٚمہِ سۭتۍ أمِس أنٛدرِم وُستخان چھُ صاف تہٕ شفاف بنان۔ أمِس گژھِ باطنی طہارت تہِ آسُن، تَمیُک مطلب گوٚو، أمِس گژھِ دِل آسُن صاف تہٕ پاک، أمِس گژھِ وجوٗد آسُن أنٛدرٕ صاف تہٕ پاک، أمِس گژھِ روح آسُن أنٛدرٕ صاف تہٕ پاک، أمِس گژھِ أنٛدرِم کیفیت تہِ آسٕنۍ صاف تہٕ۔ اگر أمۍ ظٲہری تان چھٔلۍ اور أنٛدرِمِس وجوٗدس دِژٕن نہٕ نظرا، أنٛدرٕ ٲس دِلس منٛز، جیسے اگر دِلس منٛز حسد آسہِ، یہِ گٔے دِلٕچ ناپٲکی۔ نتہٕ چھُ دِل صاف تہٕ پاک، مگر ییٚلہِ اِنسان حسد تہٕ بغض چھُ تھاوان، یہِ چھِ آسان اَتھ منٛز ناپٲکی۔ ییٚلہِ اِنسان خواہشاتِ نفسن ہُنٛد مرتکب چھُ بنان، وجوٗد چھُ گژھان ناپاک۔ ییٚلہِ اِنسان بُرٲیین ہُنٛد مرتکب چھُ گژھان، وجوٗد چھُ بنان ناپاک۔ ییٚلہِ اِنسان غلط کامہِ چھُ کران، غلط طریٖقہٕ چھُ اپناوان، دِل چھُ بنان ناصاف، دِلس چھِ لگان داغ کرٛہِنۍ۔ اکھ اکھ گۄناہ کوٚرُن، اکھ اکھ داغ چھُ دِلس لگان۔ ییٖتۍ گۄناہ یہِ کران، تیٖتۍ کرٛہِنۍ داغ۔ نتیٖجہٕ چھُ نیران، یہِ سفید دِل چھُ کرٛہُن بنان۔ یہِ کیٛاہ چھُ بنان؟ ییٚلہِ یہِ سیاہ بنیٛاو، کرٛہُن بنیٛاو، پتہٕ ییٚلہِ یہِ نمازِ منٛز اژان چھُ، یہِ چھُ پران اللہ اکبر، معنی کیٛاہ چھُ؟ سب سے بڑا، اللہ سب سے بڑا۔ امیُک معنی کیٛاہ گوٚو؟ امیُک معنی گوٚو، ییٚلہِ ژٕ تکبیٖرِ تحریمہ پرکھ نمازِ، ہُتہِ اوتُرُتھ ژےٚ آب، پنٕنۍ ظٲہری وُستخان چھٔلِتھ ژےٚ، پنٕنۍ اتھٕ چھٔلِتھ ژےٚ، پنُن بُتھ چھوٚلُتھ ژےٚ، ظٲہری اگر کانٛہہ چیٖز غلاظت لٔگِتھ ٲس، سۄ کٔرٕتھ ژےٚ دوٗر، مگر یوٚتام نہٕ ژٕ باطنی غلاظت تہِ دوٗر کرکھ، توٚتام ہٮ۪ککھ نہٕ ژٕ نمازِ ہٕنٛدۍ فوٲیِد حٲصِل۔ سۄ کِتھ پٲٹھۍ گژھی دوٗر؟ سۄ گژھی ییٚلہِ ژٕ اللہ اکبر پرکھ، یہِ چھُے ژےٚ تکبیٖر پرُن، یہِ چھُے ژےٚ خٲہِشاتن پرُن تکبیٖر۔ ژےٚ چھُے وۄنۍ دُنیا مٔشراوُن، ژےٚ چھُے وۄنۍ پنُن گرٕ مٔشراوُن، ژےٚ چھُے وۄنۍ پنُن عیال مٔشراوُن۔ اے نمازِ، ژٕ چھُکھ نمازِ منٛز، ژٕ چھُکھ معراجس منٛز، ژٕ چھُکھ خۄداے سٕنٛدِس قربس منٛز، ژٕ چھُکھ رسوٗلِ کریٖم سٕنٛدِس قربس منٛز۔ وۄنۍ چھُے ژےٚ ظٲہری خٲہِشات ترٛاوٕنۍ۔ وۄنۍ ییٚلہِ ژےٚ اللہ اکبر کوٚرُتھ، معنی تکبیٖر، تکبیٖر معنی خٲہِشاتن کرُن خش، خٲہِشاتن کرُن خش، بُرٲیین کرُن خش، ناپٲکین کرُن خش اور پٲکی اندر گژھُن دٲخل۔ کتھ منٛز؟ ییٚلہِ ژٕ اللہ اکبر پرکھ، ژٕ گژھکھ أتھی آسُن۔ اللہ اکبر پٔرِتھ گژھکھ ژٕ، کیٛازِ ژےٚ ووٚنُتھ نا اللہ اکبر، معنی سب سے، وۄنۍ کس نِش چھُکھ ژٕ؟ ساروی کھۄتہٕ بٔڑِس قۄدرت وٲلِس نِش۔ ییٚلہِ بندس یہِ خیال روزِ، بہٕ چھُس وٕنکیٚنس ساروی منٛزٕ اعلیٰ تہٕ بالا، ساروی منٛزٕ بٔڑِس قۄدرت وٲلۍ سٕنٛدِس دربارس منٛز، اور بہٕ چھُس بادشاہن ہٕنٛدِس بادشاہ سٕنٛدِس خدمتس منٛز، امہِ ساتہٕ کیٛاہ پوزیشن گژھِ أمِس آسٕنۍ؟ ؤنِو حظ، یہِ کوتاہ شیہرِتھ تہٕ سنبھٲلِتھ گژھِ آسُن؟ أمۍ سُنٛد وجوٗد کوتاہ صاف گژھِ آسُن؟ أمۍ سُنٛد دِل کوتاہ پاک گژھِ آسُن؟ أمۍ سٕنٛز نظر کۭژاہ پاک گژھِ آسٕنۍ؟ أمۍ سُنٛد خیال کۭتیاہ پاک گژھن آسٕنۍ؟ أمِس گژھِ نہٕ خیالِ بد تہِ ستاوُن، یہِ گژھِ یوٗت پاک تہٕ صاف بنُن۔ تِکیٛازِ قرآن چھُ فرماوان، رب چھُ فرمان، بسم اللہ الرحمن الرحیم، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ نماز چھُ انسانس رُکاوان کمو نِش؟ بُرٲیو نِش، فحش کامیو نِش۔ وۄنۍ یورٕ چھُ پران نماز تہِ اور یورٕ چھُ بُرٕ خیال تہِ یِوان، یہِ کُس نماز چھُ پران؟ یہِ گٔے ہۄے نماز۔ فویل للمصلین الذین هم عن صلاتهم ساہون۔ تبٲہی بربٲدی وٲل جہنم تِمن نمازین خٲطرٕ یِم پننہِ نمازِ نِش کیٛاہ گٔے؟ بے خبر۔ ؤنِو، یِم پننہِ نمازِ نِش گٔے بے خبر۔ گٔیے۔ اللہ اکبر پوٚرُکھ، یہِ چھُکھ پتہ کہِ أسۍ چھِ وٕنکیٚنس مٲلکہٕ سٕنٛدِس دربارس منٛز، أسۍ چھِ ساروی کھۄتہٕ اعلیٰ تہٕ بالا قدرت وٲلِس برونٛٹھ کنہِ کھڑا۔ اتہِ گژھن دُنیٲوی سٲری بادشاہ مٔشِتھ۔ مگر ییٚلہِ أسۍ اللہ اکبر چھِ کران، حالت چھِ یِہے، یوٚتام نہٕ انسان حقیٖقی نٮ۪مازِ تام واتہِ، توٚتام چھِ حالت یِہے۔ یہِ چھُ یورٕ ونان، بہٕ چھُس بٔڑِس بادشاہس نِش، ہورٕ چھُ آسان یہِ ہُمن بادشاہن نِش ووتمُت، یِہنٛدٮ۪ن دروازن پٮ۪ٹھ چھُ آسان دستخط کران، دستک دِوان کہِ مےٚ چھُ وُنہِ اَژُن ہُمِس صٲبس نِش، پتہٕ چھُم اَژُن ییٚمِس صٲبس نِش، پتہٕ چھُم اَژُن ییٚمِس صٲبس نِش۔ اللہ تعالیٰ چھُس فرمان، اے میرے بندے، مجھے یہ تیری نماز ضرورت۔ حضورو فرموو، صلی اللہ علیہ وسلم سٕنٛز نٮ۪ماز چھےٚ یِوان أمِس واپس بُتھِس چلاونہٕ۔ یہِ چھنہٕ یِوان قبوٗل کرنہٕ، یہ اس کے منہ پر واپس مار دی جاتی ہے۔ رب چھُ فرمان ملائکن، أمِس ترٛٲیِو، لگٲیِو نٮ۪ماز بُتھِس، دٔپِوس، اَسہِ چھنہٕ یہِ نٮ۪ماز ضروٗرت، کیونکہ تم نے ہمیں بڑا کب جانا؟ تم نے تو زبان سے کہہ دیا اللہ اکبر، مگر دل سے تم نے ہمیں بڑا نہیں جانا۔ اگر ژےٚ بہٕ بوٚڑ آسہٕ ہا زونمُت، تیٚلہِ ٲسی ژےٚ تھرتھراہٹ نٮ۪مازِ منٛز، تیٚلہِ ٲسی ژےٚ کیفیت بدل، تیٚلہِ آسہٕ ہاکھ ژٕ واقعی مسجدِ منٛزٕے، تیٚلہِ آسہٕ ہاکھ نہٕ ژٕ دُکانس پٮ۪ٹھ ووتمُت، تیٚلہِ آسہٕ ہاکھ نہٕ ژٕ بازار ووتمُت، تیٚلہِ آسہٕ ہاکھ نہٕ ژٕ خواہشاتن تام ووتمُت، تیٚلہِ آسہٕ ہاکھ نہٕ ژٕ پننٮ۪ن معاملاتن منٛز ووتمُت کینٛہہ، تیٚلہِ ٲسی ژےٚ خبر کہ میں اللہ کے سامنے ہوں جو سب سے بڑا ہے۔ اور ییٚلہِ ژٕ بٔڑِس برونٛٹھ کنہِ آسکھ، تتہِ چھِ لۄکٕٹۍ پٮ۪وان یاد کرٕنۍ۔ وۄنۍ ییٚلہِ تتہِ لۄکٕٹۍ یاد کرو، امیُک مطلب گوٚو ہم نے صحیح نماز کو ابھی سمجھا۔ تی ووٚن علامہ اقبال، کیٛاہ ووٚن؟ دوٚپُن، ازاں ازل سے تیرے عشق کا ترانہ بنی، نماز تیرے دید کا ایک بہانہ بنی، ادائے سراپا نیاز مند تھی تیری، اور کسی کو دیکھتے رہنا نماز تھی تیری۔ دوٚپُن، نماز چھِ دراصل ناو کہِ یہِ چھُ اِنسانَس جلوٕ ہاوان۔ نماز چھِ اِنسانَس ہاوان کیٛاہ؟ کیٛازِ یہِ چھُ فرمانِ جناب رسول اکرم، بہٕ چھُس رِپیٖٹ کران بار بار، تاکہِ تۄہہِ یی نقطہٕ سمجھ، تاکہِ تۄہہِ یی کتھ سمجھ کہِ بہٕ کیٛاہ چھُس یژھان وَنُن۔ حضوٗرن کیٛاہ فرموو؟ الصلاۃ خیر معراج المؤمنین۔ یہِ چھُ مومن سُنٛد معراج۔ معراج معنی گوٚو تھزر، معراج معنی گٔے بلندی، معراج معنی گوٚو کسی کے ساتھ ملاقات، ہم کلام ہونا، کسی کے ساتھ ہم کلام۔ ییٚلہِ ژےٚ پوٚرُتھ اللہ اکبر، ژٕ کس سۭتۍ چھُکھ ہم کلام؟ یُس خۄدایَس سۭتۍ ہم کلام، سُہ گژھِ ہا دُنیاہَس منٛز آسُن، پتہٕ سُہ گژھِ ہا دُکانَس پٮ۪ٹھ آسُن، سُہ گژھِ ہا گرِ آسُن، سُہ گژھِ ہا باغَس منٛز آسُن، سُہ گژھِ ہا زٔمیٖنَس پٮ۪ٹھ، تٔمِس گژھِ نا خیال آسُن، بہٕ کس سۭتۍ چھُس ہم کلام؟ چھُنا؟ یِتھ پٲٹھۍ علماء چھِ فرماوان، ییٚلہِ تُہۍ قرآن چھِو پران، قرآن پرنہٕ وِزِ گژھِ قاریَس آسٕنۍ پتہ، قاری معنی قرآن پڑھنے والا، أمِس گژھِ پتہ آسٕنۍ بہٕ کس سۭتۍ چھُس کلام کران۔ ییٚلہِ أمۍ قرآن پرن وٲلۍ پوٚر الحمدللہ رب العالمین، اَمیُک معنی گوٚو یہِ کس سۭتۍ چھُ ہم کلام؟ یہِ چھُ خۄداے سُنٛد کلام پران، گوٚو خۄدایَس سۭتۍ ہم کلام۔ گوٚو أمِس کٔمۍ سٕنٛز صحبت چھِ اَمہِ ساتہٕ؟ رۄب سٕنٛز صحبت۔ ظٲہری طور ہیٚکہِ نہٕ خۄداے برونٛٹھ کُن یِتھ کینٛہہ، مگر تٔمۍ سٕنٛدٮ۪ن کلامن ہٕنٛز صحبت چھَنہ أمِس تران۔ وۄنۍ ییٚلہِ أمِس کلامن ہٕنٛز صحبت ترِ، أمۍ سُنٛد وجوٗد کیٛاہ گژھِ آسُن؟ یہِ کوتاہ صاف تہٕ پاک گژھِ؟ یہِ کوتاہ خیالات کۭتیاہ رٕتۍ گژھن أمِس آسٕنۍ؟ أمۍ سُنٛد سونٛچ کوتاہ صاف تہٕ پاک گژھِ آسُن؟ أمۍ سُنٛد وۄتھُن تہٕ بِہُن کوتاہ الگ تہٕ تھلگ گژھِ آسُن؟ أمۍ سٕنٛز ایکٹیویٹیز کۭژاہ صاف تہٕ پاک گژھن آسنہِ؟ کیٛازِ یہِ چھُ ہم کلام ذاتِ پاکِ حضرتِ۔ وۄنۍ ییٚلہِ تُہۍ اَتھ نٮ۪مازِ منٛز چھِو پران الحمدللہ رب العالمین، اَمیُک معنی تُہۍ کَس سۭتۍ ہم کلام؟ یُس خۄدایَس سۭتۍ ہم کلام گوٚو، اَمیُک مطلب گوٚو وۄنۍ پَزِ نہٕ أمِس، اَمیُک شعوٗرٕے گژھِ یہِ أمِس بندگی ہُنٛد آسُن، شعوٗر گژھِ أمِس یہِ بندگی ہُنٛد آسُن کہِ یہِ گژھِ نہٕ وۄنۍ بیٚیہِ سُنٛد خیال اَنُن اور، وۄنۍ گژھِ أمِس خۄداے سُنٛد خیال روزُن۔ ییٚلہِ پَرِ سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ، یہِ چھُ پَران ثنا۔ ثنا معنی کیٛاہ چھُ؟ کُنٛز، أسۍ کٲشِرۍ پٲٹھۍ وَنان ثنا، کُنٛز۔ کُنٛز معنی گوٚو آپ نے چابی گھمائی ہے، اور جب چابی گھمائی ہے تو تالا کھل ہی جاتا ہے۔ جب چابی کو گھماتے ہیں تو تالا کھل ہی جاتا ہے۔ رۄب چھُ وَنان کُنٛز چھے نٮ۪مازِ ثنا۔ ییٚلہِ ژٕ یہِ پَرَکھ، قُلُف گژھِ یَلہٕ، ژٕ واتَکھ میٲنِس دربارَس منٛز۔ اور جب تو میرے دربار میں پہنچے گا، مگر تَتھ منٛز چھِ ژےٚ گۄڈٕ تِم چیٖز بجا اَنٕنۍ، تِم معاملات بجا اَنٕنۍ۔ اَتھ وَنہٕ بہٕ یِتھ پٲٹھۍ مثال، حالانکہ تُہۍ گٔژھِو نہٕ پریشان کینٛہہ، یہ سچا واقعہ ہے۔ بابا فرید بن گنج شکر رحمۃ اللہ علیہ چھُ یہِ اوٚنمُت کشف المحجوبس منٛز یہِ واقعہ، یُس بہٕ لوٚگُس بیان، کشف المحجوبس منٛز اوٚنمُت۔ بابا فرید الدین گنج شکر رحمۃ اللہ علیہ، کشف المحجوبس منٛز فرماوان چھُ کہِ مسجد نماز چھِ چلان، نماز ہُنٛد وقت ووت قریب، لُکو چھُ سُنت ادا کوٚرمُت، وۄنۍ چھُ فرض ادا کرُن۔ امام صٲب ہیوٚک نہٕ مسجد منٛز وٲتِتھ، امام صٲب ووت نہٕ مسجد منٛز کینٛہہ۔ یہِ چھُ یہِ قول امام خسرو رحمۃ اللہ علیہ مُتعلق، حضرت امیری خسرو رحمۃ اللہ علیہ مُتعلق۔ فرمان، یِمن ووٚنُکھ تُہۍ پرنِو نٮ۪ماز۔ چونکہ یِم ٲسۍ اکثر آسان، کیفیت یِہٕنٛز ٲس آسان، یِم ٲسۍ بیٚیِس حالس منٛز آسان۔ اور یِم ٲسۍ مست آسان پننِس قربت، یُس یِمن اللہ تعالیٰ ہن قربت یا نبی پاکو قربت ٲس عطا کٔرمٕژ، یِم ٲسۍ تٔتھۍ حالس منٛز مست آسان۔ یِمن ووٚن تُہۍ پرنِو نٮ۪ماز، امام صٲب آو نہٕ کینٛہہ، یِمو دوٚپ نہ، أسۍ ہٮ۪کو نہٕ پرنٲیِتھ، امام صٲبس کٔرِو انتظار۔ ییٚلہِ وۄنۍ وقت ژیر واریاہ گوٚو، لُکو کوٚر یہِ مجبوٗر، أمۍ مانیو نہٕ نٮ۪ماز پرناوٕنۍ، لوگوں نے مجبور کیا تو یہ آ گئے، محراب کے سامنے آ گئے اور أمۍ کوٚر اللہ اکبر، اَمہِ پتہٕ پٔرٕکھ ثنا۔ ثنا معنی کُنٛز، ییٚلہِ کُنٛز لگاوو قُلفس، قُلف چھُ یَلہٕ گژھان۔ مگر نٮ۪مٲزِس گژھِ شعوٗر آسُن، بہٕ کَتہِ چھُس۔ أمِس گژھِ پتہ آسٕنۍ، مےٚ لٲج کُنٛز، ییٚلہِ مےٚ پوٚر سبحانک اللہم، سبحانہ معنی پاک، پاکی ییٚلہِ سُہ بیان لوٚگ کرُن، یہِ دربار چھُ یَلہٕ گژھان خۄداے سٕنٛدِ تقدیٖس سۭتۍ۔ کُنٛز چھےٚ خۄداے سٕنٛز تقدیٖس معنی، اَتھ منٛز چھِ أسۍ رۄب سٕنٛز پٲکی کران بیان۔ اَمے سۭتۍ چھُ یہِ دربار، یہِ نٮ۪ماز، یہِ اَمہِ نٮ۪مازِ رموٗزات یَلہٕ گژھان، یہِ دربار یَلہٕ گژھان أمۍ شخص سٕنٛدِ خٲطرٕ، نٮ۪مٲزِ ہٕنٛدِ خٲطرٕ۔ وۄنۍ ییٚلہِ أمۍ کُنٛز پٔر، أمۍ مۄکلٲو کُنٛز پٔرِتھ، اَمہِ پتہٕ چھُ أمِس پتہٕ پَرُن الحمدللہ رب، یہِ تہِ پوٚرُن۔ بوٚڑ بار اجتماع چھُ، نٮ۪مٲزۍ چھِ واریاہ پتہٕ کَنہِ۔ أمۍ مۄکلو الحمد شریف پَرُن، وۄنۍ کیٛاہ چھُ اَمہِ پتہٕ پَرُن آسان اِمامَس؟ سوٗرٕ۔ ییٚلہِ أمِس سوٗرٕ چھُ پَرُن، یہِ چھُنہٕ سوٗرٕ پَران۔ ہُم چھِ فتح دِوان پٔتۍ کِنۍ۔ أمۍ لوگ پَرُن بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ یعنی أمۍ لٲگۍ درود پَرٕنۍ رسول کریٖمس۔ پَرُن کیٛاہ چھُس؟ نمازِ مطابق یِم احکامِ نماز، تَتھ منٛز چھُ الحمد شریف پتہٕ، بڑِ ؤنِو، الحمد شریف پتہٕ کیٛاہ؟ یہِ کیٛاہ پَران؟ یہِ چھُ پَران درود رسول کریم، تعریف کران نبی پاک۔ لُکھ چھِ وَنان سبحان اللہ، سبحان اللہ۔ لُکھ چھِ اَتھ وَنان عربی پٲٹھۍ أسۍ لُکمہٕ دیُن، یعنی یِم چھِ اِشارٕ دِوان، ہے، سوٗرٕ پَر، سوٗرٕ پَر۔ واریاہ کال گوٚو، یہِ چھُ یی پَران، بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ یہِ چھُ برابر یی پَران، تعریف رسول۔ ایٹ لاسٹ گوٚو یہِ کہِ لُکھ گٔے منتشر، لُکن منٛز گوٚو انتشار اور نماز ژٔٹ لُکو۔ اور ییٚلہِ امیر خسرو واپس آو پننِس حصس منٛز، یہِ ووٚتھ تہٕ یہِ ژوٚل مسجد پاک منٛز۔ یہِ دریاو نہٕ وۄنۍ اَتہِ، یہِ ژوٚل۔ لُکو اوٚن بیٛاکھ نفرا برونٛٹھ کُن کھٲلِتھ، أمِس ووٚنُکھ، "ژٕ پرناو نماز"، تہٕ یِمو نی جلدی منٛز نماز پٔرِتھ۔ یِم تہِ ٲسۍ نمٲزی، ہُہ تہِ اوس نمٲزی۔ وۄنۍ ییٚلہِ کینٛہہ کالا گوٚو، کینٛہہ شخص گٔے دانا بیٖنا۔ سٲری ما چھِ آسان محفلہِ منٛز بِہِتھ؟ یِمن آسان چھُ قنادہ سُکھ چھُ آسان، تِمن گژھِ لگُن مزٕ۔ أڑۍ چھِ یِوان مسجد منٛز، تِمن گژھِ لگُن کیٛاہ؟ پتہٕ اگر تِمن وۄنۍ کتھ کیٛاہ ٲس، تہِ چھُنہٕ آسان تِمن اندر ؤژھمٕژ وجوٗدس منٛز۔ اَسہِ چھُ سُے المیہ ییٚتہِ۔ مےٚ دیٖزیو معٲفی، خبر مےٚ ما گژھِ غلطی وننس منٛز، اَسہِ چھُ کٲشرٮ۪ن یِہوٚے المیہ۔ اَسہِ گژھِ مزٕ لگُن۔ مزٕ لگہِ اَسہِ، مگر کتھ سمجھو نہٕ أسۍ۔ مزٕ گژھِ لگُن، کتھ سمجھو نہٕ۔ اور وٕنکیٚنس چھِ سٲری لُکھ مزسٕے خۄش۔ تِم چھِ مزسٕے منٛز پنُن مزٕ کڑان۔ تِم چھِنہٕ حقیٖقتس سام ہٮ۪وان کہ ہم نے کیا کرنا تھا، ہم نے کہاں پہنچنا ہے، ہم نے کیا سیکھنا ہے، ہم نے کیا کرنا ہے۔ اتھ چھِنہٕ لُکھ ساما ہٮ۪وان کینٛہہ۔ تہٕ میٲنۍ چھِ گُزٲرِش یِہے، بہٕ چھُس ذِمہٕ دار خٲدِمٕے، کہِ اِنسان ییٚلہِ مسجد پاکس منٛز یی، یہِ گژھِ نہٕ تھاوُن دھیانس منٛز، آگے کون ہے، وعظ کون پڑھ رہا ہے، یہِ گژھِ نہٕ زٕہٕنۍ دھیانس منٛز تھاوُن۔ مےٚ چھُ پنُن اکھ عادت اکھ، بہٕ چھُس وٕنکیٚنس ممبرس پٮ۪ٹھ، گواہ چھُ خۄدا تہٕ خۄداے سُنٛد۔ میں نے کبھی یہ نہیں سوچا کہ مےٚ کُس چھُ وعظ پران برونٛٹھ کنہِ۔ مےٚ چھُنہٕ اتھ سۭتۍ غرض کینٛہہ کہِ کُس چھُ پران، مےٚ چھُ یتھ سۭتۍ غرض ونان کیٛاہ۔ یُس بوزن وول آسہِ، بوزن وول، تُہۍ چھِو جوان، اللہ تعالیٰ پوشنٲینو، زیٖٹھ عمر کٔرنو عطا، بیٚیہِ تھٲیِن تُہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن پوشنٲیِن اللہ تعالیٰ تُہنٛز وُسعت۔ ییٚلہِ وعظ ٲسِو بوزان، یہِ ٲسۍزیو نہٕ خیال تھاوان چھُ کُس برونٛٹھ کنہِ، پران کُس چھُ، نہ۔ یہِ ٲسۍزیو خیال تھاوان پران کیٛاہ چھُ۔ پران کُس چھُ، تہِ چھُنہٕ مےٚ آسان ضروٗری۔ پران کیٛاہ چھُ، یہِ چھُ ضروٗری۔ پران کیٛاہ چھُ، یہِ چھُ ضروٗری۔ ہُہ چھُنہٕ ضروٗری یہِ کُس اوس آمُت پرنہِ۔ وہ ضروری، پڑھتا کیا ہے یہ ضروری۔ خبر سمجھ چھا یِوان؟ سمجھزیو بہٕ کیٛاہ چھُس عرض کران۔ وۄنۍ گٔے کینٛہہ دانا بیٖنا یِم جان ٲسۍ اللہ تعالیٰ ہن باصلاحیت کٔرمٕتۍ، ہاں، سٲنۍ میٲنۍ پٲٹھۍ ٲسۍ نہٕ تِم ناسمجھ، تِمن اوس سمجھ، تِمن آو کتھِ ہُنٛد لُبہِ لُباب سمجھ۔ تِم گٔے أمِس گرٕ، دوٚپمَس، "حضرت، اَسہِ ؤنۍ تو تۄہہِ کیٛاہ کیفیت گٔے؟" ییٚمۍ دوٚپ، ہے، مےٚ مہٕ ؤنِو کِہیٖنۍ، مےٚ مہٕ پرٛژھِو تُہۍ کِہیٖنۍ، مےٚ سۭتۍ مہٕ کٔرِو تُہۍ اَتھ بارَس منٛز گُفتگوٗوٕے پَتہٕ۔ دوٚپُس، ہے، نہ، دوٚپنَکھ، ہے، مےٚ وَنیٛاو نا، بہٕ پَرناونہٕ نٮ۪ماز۔ مےٚ کَریٛاو گۄڈَے اِلتِماس، تۄہہِ مونوٕ نہٕ کینٛہہ۔ دوٚپُس، ہے، نہ، ژٕ وَن تہٕ اَسہِ دٔلیٖل کیٛاہ گٔے، ٲخٕر وجہ کیٛاہ گوٚو؟ یہِ اوس نہٕ مانان وَنُن، مگر ہُمو کوٚر مجبوٗر، ایٹ لاسٹ ووت یہِ یَتھ نتیٖجَس پٮ۪ٹھ۔ أمۍ دوٚپ، ییٚلہِ ہسا مےٚ نٮ۪ماز لٲج، ییٚلہِ مےٚ پوٚر اللہ اکبر، أتی کوٚر مےٚ پننٮ۪ن خٲہِشاتن خاش۔ خٲہِشاتن دِژ مےٚ برونٛٹھ یِنہٕ، مےٚ کوٚر یِمن ذبح أتی۔ ییٚلہِ ذبح گژھِ خٲہِشاتن، یِم ما یِنٕے۔ دوٚپُن، مےٚ اوس پتہ بہٕ کتہِ چھُس۔ اور ییٚلہِ مےٚ پوٚر سبحانہ، قل ہما و، ییٚلہِ مےٚ کھوٗنٛز لٲج پرٕنۍ، ییٚلہِ مےٚ رۄب سٕنٛز پٲکی لٲج بیان کرٕنۍ، اتی چھُس بہٕ وٕچھان، یِم چھِ یِہِنٛدۍ الفاظ، حضرت امیر خسرو رحمۃ اللہ علیہ۔ دپان، أتی چھُس بہٕ وٕچھان، رۄب سٕنٛدیو پٲکی ہٕنٛدیو دربارو منٛز لٔج پٲکی وسنہِ، پٲکی ہٕنٛز بٲرِش وسنہِ، اور یہِ وٕچھ مےٚ پننِس وجوٗدس پٮ۪ٹھ گژھان۔ ییٚلہِ مےٚ یہِ پٲکی ہٕنٛز بٲرِش وٕچھ پننِس وجوٗدس پٮ۪ٹھ، مےٚ آو اوترٕ بِنیُل، تغیٖر و تبدیٖل گوٚو میٲنِس وجوٗدس۔ میٲنۍ حالت بدلے۔ بدلے۔ بہٕ اوٚتام اوسُس أکِس حالتس منٛز، وۄنۍ روٗز نہٕ مےٚ یہِ حالت، میٲنۍ حالت گٔے تبدیٖل۔ ییٚلہِ یہِ پٲکی ہٕنٛز بٲرِش مےٚ پٮ۪ٹھ ؤژھ۔ امہِ پتہٕ ییٚلہِ مےٚ لوگ پرُن الحمدللہ رب العالمین، میانہِ کنہِ ؤنۍزیو، میانہِ کنہِ چھُ خۄدا، خۄداے سُنٛد رسوٗل۔ ؤنۍزیو، ییٚلہِ تُہۍ کُنہِ ساتہٕ چھِو نا غسل کٔرِتھ پوٗرٕ پاک پٲٹھۍ سحر وقتس پران، وجدٲنی کیفیتس منٛز، دِل کی کیفیت منٛز، الحمدللہ، ؤنِو، أنٛدرٕ چھا اِنسانس تغیٖر تبدیٖل گژھان کِنہٕ نہ؟ کۭتیاہ آسان یتھ منٛز تِم، یِمو یہِ ژیوٗنمُت آسہِ؟ یکدم ییٚلہِ نہ دِل سۭتۍ چھِ ہٮ۪وان رۄب سُنٛد ناو، یکدم چھُ تغیٖر تبدیٖل گژھان۔ تغیٖر و تبدیٖل چھُ گژھان۔ عام حالتن منٛز وٕچھِو تُہۍ، ییٚلہِ أسۍ اوٚتام غسلہٕ ورٲے چھِ آسان، توٚتام چھُ آسان اَسہِ اکھ حالت جسمس۔ جسمس آسان توٚتام اکھ حالت، یہِ گوٚو عام اِنسان سٕنٛدِ خٲطرٕ۔ یہِ چھُس بہٕ عام کتھ ونان، مےٚ ونہٕ نہٕ یہِ سنیر ونیر، یہِ چھِ عام کتھ۔ پتہٕ ییٚلہِ أسۍ غسل کران، تۄہہِ چھا باسان کہِ یُس اَسہِ اوٚتام ٲس حالت، وۄنۍ روٗز نہٕ سۄ حالت؟ غسل کٔرِتھ چھُنہ باسان تھوڑا لۄژر ہیوٗ، بیٚیہِ باسان اِنسان۔ پتہٕ ییٚلہِ غسل کٔرِتھ پتہٕ کینٛہہ چھُ اِنسان پران، اَمہِ ساتہٕ چھِ حالت آسان الگٕے۔ کیٛازِ؟ وجوٗدس پٮ۪ٹھ چھُ آسان آب پیوٚمُت، اَمہِ آبن چھُ آسان أنٛدرٕ اثر۔ یہِ چھُ آب، ییٚلہِ وۄنۍ رۄب سٕنٛز رحمت وَسہِ، سُہ کوٗتاہ اثر کرِ اِنسانس؟ پتہٕ ییٚلہِ یہِ پرِ الحمدللہ رب العالمین، دوٚپُن، ییٚلہِ مےٚ یہِ پوٚر دِلہٕ منٛز، ییٚلہِ کھوٚت الحمدللہ رب العالمین، حمد ثنا عالمن ہٕنٛدِس ربس، دوٚپُن، ییٚلہِ مےٚ یہِ ووٚن، حمدٕ کیو پردو منٛز ؤژھ حمدٕچ بٲرِش، یہِ ؤژھ میٲنِس وجوٗدس۔ بدلے مےٚ تغیٖر و تبدیٖل۔ ییٚلہِ مےٚ پوٚر الرحمن الرحیم، گوٚو رحیم تہٕ رحمان کیو پردو منٛز ؤژھ رحمان و رحیمٕچ بٲرِش۔ ییٚلہِ مےٚ پوٚر ایاک نعبد و ایاک نستعین، ییٚلہِ مےٚ پوٚر، ییٚلہِ مےٚ وُچھ مدد کیو پردو منٛز ؤژھ مددٕچ بٲرِش میٲنِس وجوٗدس منٛز، آو مےٚ خۄداے مددس۔ ییٚلہِ مےٚ ووٚنمَس، خۄدایا، بہٕ چھُسے ژےٚ یوت مدد منٛگان۔ بہٕ چھُس نہٕ بیٚیہِ کٲنٛسہِ منٛگان مدد، بہٕ چھُسے ژےٚ منٛگان مدد۔ مددٕچ بٲرِش ؤژھ، لوٚگ مےٚ مدد گژھنہِ۔ پتہٕ ییٚلہِ مےٚ ووٚن، اہدنا الصراط، صراط الذین انعمت، ییٚلہِ مےٚ ووٚن دوٚپمَس، مےٚ ہاو تِمن ہٕنٛز وَتھ، یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُتھ۔ یِمن پٮ۪ٹھ ژےٚ انعام کٕمن پٮ۪ٹھ چھُ؟ من النبیین والصدیقین والشہداء والصالحین۔ تِمن ہٕنٛز وَتھ ہاو مےٚ۔ دَپان، بس، مےٚ درٛاو پنُن مقصد۔ حضرت امیر خسرو فرمان، مےٚ درٛاو پنُن مقصد۔ میانہِ نمازِ گوٚو معراج حٲصِل۔ فرموس، کِتھ پٲٹھۍ؟ دوٚپُن، ییٚلہِ مےٚ سوٗرٕ اوس پرُن وۄنۍ، مےٚ اوس وۄنۍ سوٗرٕ پرٕنۍ، مےٚ ٲس وۄنۍ سوٗرٕچ تلاوت کرٕنۍ، بہٕ چھُس وٕچھان برونٛٹھ کنٮ۪تھ جلوٕ گر حضرت آقائے نامدار احمد مجتبیٰ محمد۔ یی أمۍ سٕے اَتھِ، ییٚمِس پٮ۪ٹھ یہِ بٲرِش وَسہِ۔ ییٚمِس پٮ۪ٹھ یہِ بٲرِش وَسہِ، تٔمۍ سُہ چھُ میٲنۍ۔ سُہ چھُ گنٛزراوان مسجد ہٕنٛدۍ تالو، اَتھ کوتاہ چھُ تھم، اَتھ کٔژ چھُ تھم، ٹاٹھ کٔژ چھِس ترٲوِتھ، اَتھ کٔژ قٲلیٖن، اَتھ کیٛاہ چھُ لٲگِتھ، سُہ چھُ فرش و فروش آسان۔ سُہ چھُنہٕ وُنہِ اَمہِ منٛز نٮ۪بر درٛامُت، سُہ چھُنہٕ ہُمِس سۭتۍ کینٛہہ، سُہ چھُ ییٚمہِ سٕنٛدِس دھیانَس۔ یُس دُنیہکِس دھیانَس منٛز روزِ، تٔمِس چھُنہٕ خۄداے یِوان دھیانَس منٛز۔ یُس دُنیہکہِ دھیانہٕ منٛز نیرِ، تٔمِس